سٲرٕے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ از وٕچھو أسۍ یِم شُرۍ، یِم کیٛاہ چھِ ونان۔ گۄڈٕ گوٚو یہِ اکھ۔ بہٕ ژھٕن بیگٕے دٲرِتھ۔ بہٕ ژھٕن بیگٕے دٲرِتھ۔ Once more! Once more! Once more! بہٕ ژھٕن بیگٕے دٲرِتھ۔ بہٕ ژھٕن بیگٕے دٲرِتھ۔ ہتو مےٚ ژھُن پنُن زنانہٕ دٲرِتھ یتھ لاک ڈاونس منٛز۔ ژےٚ چھُ وُنہِ وُچھنُے۔ بہٕ گژھٕ ٹیوٗشن پرنہِ۔ ما گژھی کِہیٖنۍ۔ ژےٚ یی مےٚ سۭتۍ، مےٚ تھاوی ژےٚ گبٮ۪ن پتہٕ پتہٕ۔ گۄڈٕ وَنی مےٚ دٔلیٖل کیٛاہ۔ کٲم دِنہٕ واریاہ۔ کیٛاہ تھاوُن گوٚو؟ یوٗرۍ چھا دِوان؟ ما بٔری پرواے، مےٚ تھاوی ژےٚ اکٲے کٲم، ژےٚ چھُ گبٮ۪ن پننہِ بولہِ منٛز ناو کرُن۔ وۄنۍ وٕچھو ییٚمِس کورِ بچہِ سُنٛد، یہِ کیٛاہ چھُ ونان۔ السلام علیکم مودی صاحب، چھوٹو بچن جو ہوتے ہیں، ان کو زیادہ کیوں رکھتے ہیں کام میڈم اور ٹیچر؟ گوٚبرا، گۄڈٕ کیٛاہ کری موتی؟ تٔمۍ چھِ گۄڈَے شِکس أنمٕژ ہر کُنہِ ڈپارٹمنٹس۔ اگر سُہ ایجوکیشنس منٛز ژاو، ؤری پتہٕ ؤری نیرن سکوٗلو منٛز اوٗنٹٕے ہوت۔ پتہٕ گوٚو سوال کامہِ ہُنٛد، وٕنکٮ۪ن چھِ بٔڑۍ بچہِ تہِ دربدر۔ تِمن یۄس کٲم چھِ آسان، سُہ چھِ تِم ایگزام کہِ دۄہ کران۔ جب میں صبح اٹھتی ہوں تب 10 بجے، مجھے 2 بجے تک ہوتی ہے کلاس۔ تِمن ماسٹرن گوٚبیا ژامن میدس پٮ۪ٹھ، یِم سے ییٖژاہ کٲم چھِ دِوان۔ چھوٹے بچوں کو اتنا کام کیوں رکھتے ہیں مودی صاحب؟ مودیَن چھِنہٕ پانہٕ سکوٗل گیٹس تھپھ کٔرمٕژ، سُہ کیٛاہ وَنی؟ اب کیا کر رہے ہیں؟ ژےٚ یی مےٚ سۭتۍ، ژےٚ تھاوٕے بہٕ اکٲے کٲم، گبٮ۪ن کنگو والُن۔ تۄہہِ ویڈیو آو پسند، تیٚلہِ کٔرِو لایک، شیئر، بیٚیہِ کٔرِو چینل سبسکرائب، یتھ ناو چھُ کٲشُر یوٗٹیوٗب۔